سچو ہوتا نے یہ مش پیمت بہت نظرا گوڑ مودا
یہ مش پیت سلم یہ بسان گڑ آ بھائی یہ مش کھسم سلم شام کیا بسان یہ کتی سا شی یہ مش تن وے پیت تو بھائی اس کا جا اس کا جا اس کا جا کیا ہے اس کا جا یپری آس پاس گام لش کر دوبارہ عزت گھرِ عزت نہ ہمسایَن منٛز عزت نہ رِشتہٕ دارن منٛز عزت ہے کِتھ نوجوان چھُو أتی ٲسۍ زیو نٮ۪مازا وٮ۪مازا پَران کیٛاہ گوٚو تۄہہِ وٕچھ تۄہہِ کُس حالت چھُ کٔرمٕژ پانَس ہاں سوسایٹی منٛز منگاو معٲفی نوجوان چھُ کیٛاہ گوٚو پَنٕنۍ زندگی چھو ضایع کٔرمٕژ پَران چھُو نا پَران چھُ گژھان تُہۍ پَران کیٛاہ چھُو نہٕ پَرُن گژھِ نٮ۪ماز گژھِ پَرٕنۍ کیٛاہ گوٚو تۄہہِ تُہۍ کِتھ وٕچھان چھُ بٕتھِ نیٖرِو خۄدایَس حوالہٕ گَرٕ نٮ۪ماز ٲسۍ أزکہِ پٮ۪ٹھ پَران سٲلِم ٲسِو پَران ٹھیٖک چھا نَشہٕ کٔرِو خٲطرٕ نَشہٕ ٹھیٖک کِہیٖنۍ خرٲبی نیٖرِو نیٖرِو تُہۍ اَصٕل گوٚو پَتہٕ نیٖرِو نیٖرِو خۄدایَس حوالہٕ گَرٕ بٕتھِو تُہۍ کَران اَسہِ ہا کٔروا پَنٕنۍ زِندگی خراب اَمہِ منٛز تہِ نہ درٛاو نہٕ اَسہِ اگر اَسہِ پوٚرمُت ووٚرمُت آسہِ ہے اَصٕل پٲٹھۍ اَکھ آسہِ ہے عزت بیٚیہِ کَرہَن اَسہِ سٲلِم عزتٕے گَرِ تہِ رِشتہٕ دار تہِ بیٚیہِ ما آسہٕ ہا کُنہِ بال باش لٔگمٕتۍ أسۍ ما لَگان وَ کَرو نَصرِ أزکہِ دُبارہ چٮ۪مو نہٕ مگر یِم تہِ وۄنۍ چھِنا چٮ۪وان أسۍ ہا کَرو تِمَن سارنٕے نصیحت ہے مہٕ ٲسِو چٮ۪وان اَمہِ سۭتۍ گٔے خرٲبی کٔرِو نَصرِ أزکہِ دُبارہ کَرو نہٕ یارا کینٛہہ ؤہِو کَنہٕ نہ کَرو تھا تِکیٛازِ یہِ اوس اَصٕل أمۍ ہا کٔر اَسہِ اَصٕل نصیحت کٔرٕن ؤتھِو أسۍ ہا نیرو أزکہِ دُبارہ کَرو نٮ۪مازا وٮ۪مازا پَرو أسۍ ہا کَرو خۄدا سٕنٛز عبادت بیٚیہِ ہا آسو مٲلِس ماجہِ سُنٛد سکوٗن مانان یار أسۍ ہا منٛگو تِمَن معٲفی ؤتھِو وَلہٕ أسۍ ہا نیرو گَرٕ یارا اُمید چھِ تۄہہِ آسیو سون ویٖڈیو أزیُک پَسنٛد آمُت تِکیٛازِ نوجوان چھُس بہٕ مطلب یِہوٚے أپیٖل کَران أزۍ مطلب آز چھِ یِم ڈرٛگٕس کَران اَتھ کُن نہٕ دھیان دیُن کینٛہہ باقٕے اگر ویٖڈیو پَسنٛد آو تیٚلہِ چھِ کَرُن لایِک شِیَر سَبسکرٛایب اَتھ چھِ بۄن کَنۍ وَزُل بَٹَن تَتھ تھاوُن تابلِٹ آس کوٚمِٹ سۭتۍ